نہ حظ، ییٚلہِ سرٛانہٕ پَش پٮ۪ٹھ ترٛایَن، یہِ کوٗتاہ بے بس چھُ آسان۔ یہِ چھُ آسان أچھو وٕچھان، راجاب آیہِ مےٚ سرٛان دِنہِ، ہاں، حاجراب تہِ آیہِ۔ یہِ دی ہا تِمن کرٛٮ۪کھ، راجابو، تہٕ مےٚ ترٛٲو، بہٕ ہسا کھوژان۔ بوزٮ۪س کُس؟ ہو اَمہٕ چیچو، ہو رحیٖم کاکو، ہتا مےٚ ما دِیِو سرٛان؟ آ، بوزٮ۪س کُس؟ أمِس چھِ کڑان تِم پلو، یہِ چھُنہٕ ہٮ۪وان رُکٲوتھٕے۔ دُنیاہَس منٛز اگر دٔپِنَس تہ قمیٖض کڑ نٮ۪بر، دَپنَس تہ بہٕ چھُس منٛدچھان، ہو نا۔ از کڑن أمِس لُکھ پلو، فراق۔ أمِس کورِ کھینچن فراق۔ اگر ٹایٹ اوسُس، پتہٕ دپان، أنِو شراپٕچ، ژٹہوس یِم نٔرۍ۔ کوٚڑہس فراق، ہاے خدایا، ییٚلہِ سرٛانہٕ پٔچ پٮ۪ٹھ کانٛہہ بے ستر گژھِ۔ دپہِ ہا یِمن، ہتاے بہٕ ہسا منٛدچھان۔ بہٕ اوسُس چُٹھِکۍ دِتھ سرٛان کران، از چلیا؟ امہِ پتہٕ لوٚگ یَس آب ترٛاوُن۔ یہِ چھُ أچھو وٕچھان، مےٚ چھُ آب ترٛاوان ماس، ہاں، پۄپھ۔